منجیٖک زٲنۍوا؟ ماڈرن ٹینک، منجنیٖق۔ تِمو سۭتۍ چلایہس کنہِ، خانہ کعبس لوٚگ نار۔ خانہ کعبس لوٚگ۔ کٕہٕنٛدِس حُکمس پٮ۪ٹھ؟ ترٛٮ۪ن دۄہن آو مدینہ منور کرنہٕ حلال۔ ساسہٕ بٔد انہرشہِ کورِ بنایکھ زنا سۭتۍ پریگننٹ۔ ترٛٮ۪ن دۄہن کٔرٕکھ مسجد نبویس منٛز بانگٕے بنٛد۔ انس بن مالک اوس بُڑٕ صحابی، تٔمِس لگوو یزید سٕنٛدۍ فوجن چپاتھ۔ اور یورٕ اوس کعبہٕ دزان، ہورٕ اوس یزید پننہِ معشوقس سۭتۍ محبت تہٕ لو تہٕ پیارٕکۍ نذرانہٕ چلاوان۔ تٔمۍ ترٛوو ٲس یَلہٕ، یزیدن ترٛوو تٔمِس دَچھِ پھوٚل ٲسس منٛز، تٔمِس گوٚو گرٛڈ سۄ مۄیہِ۔ یزید گوٚو شاہس، یزیدس گوٚو نہٕ برداشت تُہُنٛد مرُن۔ یزید موٗد پننہِ معشوقہ سٕنٛدِس محبتس منٛز تمہِ ساتہٕ، ییٚمہِ ساتہٕ کعبہٕ دزان اوس۔ ژٕ پرِ سا رحمت اللہ علیہ؟ کٕمن بدبختن؟ دپان، ہے، تٔمۍ ہسا پوٚر ابو ایوب انصاری یس جنازٕ۔ کیٛاہ؟ ژٕ ہے کلہٕ کران، یہِ تُہۍ نہٕ ونٲنی۔ ابو ایوب انصاری یس پوٚرُن۔ نو، ابو ایوب انصاری یس پوٚرُن جنازٕ، سُہ پوٚر کِنہٕ نبی رحمتس پوٚرُن؟ ابو ایوب انصاری یس پوٚرُن نا جنازٕ؟ دوٚپُن، اوا۔ مےٚ بوٗز تُہُنٛد گژھِ جنازٕ سۭتی جنتس۔ تُہُنٛد یزید گژھِ جنازٕ پرنہٕ سۭتۍ جنتس۔ سون امام حسین یُس چھُ نبی موز، تٔمِس چھُنہٕ تیٚلہِ تہِ کِہیٖنۍ۔ کس نے آپ کو بولا ہے کہ ابو ایوب انصاری کے جنازے سے وہ مقام پر پہنچے گا؟ اہن سا نفر، سُہ اوس تمہِ ساتہٕ قسطنطنیہ کِس جنگس منٛز۔ حضرت ابو ایوب انصاری گوٚو شہید۔ کیٛاہ گوٚو؟ سُہ گوٚو، ڈیسنٹری گٔے تٔمِس، پیچش گٔے پٲدٕ۔ ابو ایوب انصاری گُزریو قسطنطنیہ روم کِس شہرس منٛز۔ اتٮ۪تھ اوس یزید، یزیدن دوٚپنکھ، یہِ گُزریو تہٕ بہٕ پرس۔ امہِ سۭتۍ کیٛاہ گوٚو وۄنۍ؟ امہِ سۭتۍ کیٛاہ گوٚو؟ مےٚ نہٕ یِوان سمجھی، اس سے کیا ہوتا ہے؟ جنتس اگر چھُے نا گژھُن، صاف چھُسے ونان، سُہ بچایی امام حسین، بیٚیہِ نہٕ کانٛہہ۔ اکے کتھ چھِ، اکے کتھ چھِ۔ عن علی بن حسین، امام حسین سُنٛد نیٚچوٗ علی روایت کران، انہ قال، نبی پاکن فرمو، یا علی، اے علی، ان اللہ، کٔمِس علیس؟ شاہی ولایت۔ یہِ علی چھُ روایت کران کٲشِر پٲٹھۍ، دپان نبیَن فرمو میٲنِس بٕڈبب علیس۔ حضرت علی گوٚو نا وۄنۍ أمِس بٕڈبب، آوا سمجھ؟ دپان حضرت علیس، میٲنِس بٕڈببس ووٚنُن، ان اللہ قد غفر لک ولذریتک ولولدک ولأہلک۔ دپان نبی پاکن فرمونس، اے علی، خداین چھُنم وعدٕ کوٚرمُت، ژےٚ تہِ کوٚرنَے خداین مغفرت۔ ولذریتک، چانٮ۪ن عیالس تہِ کوٚر خداین مغفرت۔ ولولدک، چانٮ۪ن نیٚچوٮ۪ن تہِ کوٚر خداین مغفرت۔ ولأہلک، چٲنِس اہلس تہِ کوٚر خداین مغفرت۔ ولشیعتک، یِم ژےٚ مدد کرنَے، تِمن تہِ کوٚر خداین مغفرت۔ ولمحبی شیعتک فابشر، مبارک بننے یِم ژےٚ بیٚیہِ لول کرن وٲلۍ آسنَے، تِمن مددگارن، تِمن تہِ کوٚر خداین مغفرت۔ تِمن تہِ کوٚر خداین فقط لول کِس بُنیادس پٮ۪ٹھ۔ تُہۍ چھِوا بیدار؟ آلِ رسولُک محبت چھُ اساسے ایمان۔ کیٛاہ؟ اساسے ایمان۔ ییٚلہِ بُنیادٕے مۄکلے، اساسے مۄکلیو تہٕ ایمانٕے مۄکلیو۔ فاروق اعظم رضی اللہ تعالیٰ عنہ اکہِ دۄہ پکان تہٕ ملاقات گوٚو سیدنا امام حسینس سۭتۍ۔ دوٚپُن، میانہِ حسین، ٹھیٖک چھُکھا گوٚبُر؟ لولہٕ کٔرِو سبحان اللہ۔ یِم گٔے حدیث، وۄنۍ پکو نہٕ أسۍ پریکٹیکل لایف۔ مےٚ چھُنہ موضوع یِتھَے پٲٹھۍ تگان، بہٕ چھُس گۄڈٕ قرآن پران، پتہٕ نبی صٲبٕنۍ فرمان، تہٕ تَمہِ پتہٕ پکو أسۍ ترٛیٚیمِس درجس پٮ۪ٹھ۔ فاروق اعظم دپان، میانہِ حسین گوٚبُر فِٹ یا الحمدللہ۔ کیٛاہ سا آلِ رسولُک چشم و چراغ تہٕ بیٚیہِ نہٕ ملاقاتٕے دِوان فاروق اعظمس۔ دپان، عمر وۄنۍ کیٛاہ؟ دپان، گوٚبُر میون مزید ملاقاتا۔ دپان، کینٛہہ چھُنہٕ پرواے۔ اکہِ دۄہ آو خیال امام امام حسینس، دوٚپُن، فاروق اعظمن اوسنم دوٚپمُت، شام کُن دیٖزِ ہا ملاقات، یہِ گوٚژھُس عمر زِندَے آسُن تہٕ یزید کرِ ہا شہادت۔ یا تھدِ کر سبحان اللہ۔ یہِ گوٚژھُس فاروق اعظم زِندَے آسُن تہٕ یزید کرِ ہا شہادت۔ سُن، یہِ نہ اوسُے نہٕ عمر فاروق زِندٕ کینٛہہ، یہِ نہ اوسُے نہٕ ابو بکر صدیق زِندٕ کینٛہہ، یہِ نہ اوسُے نہٕ تِم غلامانِ نبی زِندٕ کینٛہہ، یِم نبی تہٕ آلِ نبی خٲطرٕ پنُن زُو تہِ ٲسۍ دِنہٕ خٲطرٕ تیار۔ اللہ اللہ، میانیو جوانو، میانیو بزرگو، میانیو عزیزو، امام حسینس آو اکہِ دۄہ خیال، دوٚپُن، چھُنا صلاح از کرہا بہٕ ملاقات سیدنا فاروق رضی اللہ تعالیٰ عنہ۔ کیازِ؟ تٔمۍ کیٛاہ اوسُس فرمومُت؟ گوٚو لاریو، دپان، ییٚلہِ عمر فاروق سُنٛد گرٕ ووت، اتہِ وُچھُن نیٚبرٕ کنہِ عبداللہ بن عمر۔ یہِ کُس گوٚو؟ کٔمِس؟ دوٚپنس، عبداللہ بن عمر، ژٕ کیٛاہ کران؟ دوٚپنس، أنٛدرٕ کنہِ چھِ میٖٹِنٛگ چلان۔ دوٚپنس، کٔمِس کٔمِس؟ دوٚپنس، فاروق اعظمس تہٕ امیر معاویس۔ فاروق اعظمس تہٕ، أڑۍ چھِ دپان، ہے، یزیدس چھُ مول صحابی۔ سُہ چھُ توے جنتس۔ اچھا، نبی پاکس کُس مول؟ عبداللہ۔ جنتس چھُ نہ؟ تو پیوٚکھو تاوَن۔ تُہۍ چھِوا ییٚتۍ؟ حضوٗرس یُس مول چھُ، سُہ چھُنہٕ جنتس۔ یزید چھُ جنتس۔ کیٛازِ؟ مول چھُ صحابی۔ مےٚ دوٚپمس، مٲلۍ سٕنٛدِ سۭتۍ چھُ کانٛہہ اژان جنتس؟ دوٚپُن، اوا۔ مےٚ دوٚپُس، کُس؟ دوٚپُن، یزید۔ مےٚ دوٚپُس، حضرت نوح سُنٛد سُہ نیٚچوٗ ژاوا؟ تۄہہِ چھُو خبر کتہِ؟ حضرت نوح سُنٛد نیٚچوٗ ژاوو جنتس؟ یہِ چھُ صحابی یوت، سُے چھُ پانے نبی۔ کس دین پر ہو آپ؟ نبی پاکن اوس نہٕ ووٚنمُت، توے دوٚپُن، معاویہ نکاح نہ کٔرزِن، معاویہ نکاح نہ کٔرزِن کینٛہہ۔ تٔمۍ کوٚر تہِ نہٕ، یہِ اوس تٔمِس کنیز ہُنٛد نیٚچوٗ۔ لونڈی کا بیٹا تھا، کنیز ہُنٛد نیٚچوٗ۔ نکاح نہ کٔرزِن محبوب، کیٛازِ؟ دوٚپنس، چانہِ پُشتہٕ منٛز نیرِ لڑکہٕ ہنا، یقال لہ یزید، ناو آسٮ۪س یزید، سُہ کرِ شہید امام حسین۔ ناو ہٮ۪تھ فرمو رسول اکرم صلی اللہ علیہ وسلم۔ تُہۍ چھِوا ییٚتۍ؟ پٔکۍتو۔ دوٚپنَس، ابن عمر کیٛاہ؟ دوٚپنَس، ہے، اَتہِ چھُ چلان میٖٹِنٛگ۔ دوٚپنَس، کٔمِس؟ دوٚپنَس، حضرت معاویہ، بڑِ ؤنِو رضی اللہ، بیٚیہِ چھُ چلان فاروق اعظم۔ دوٚپنَس، وۄنۍ؟ دوٚپنَس، اور چھُنہٕ پٔرمِشنٕے، بہٕ چھُس اَوَے۔ امام حسینن دوٚپ، دوٚپُن، ییٚتہِ نیٚچوٗ نیٚبرٕ کنہِ۔ میٲنۍ چھَنہٕ؟ ووٚتھ تہٕ دوٚپُن، وۄنۍ کَتھ چھُ مےٚ تہِ بِہُنُے تہٕ زَن چھَم کٲم، أمی وَنہِ ہُنم اَکہِ دۄہ۔ وۄنۍ گوٚو واریاہ ٹایم، فاروق اعظم چھُ پَکان، أمِس پیٚیہِ بیٚیہِ نظر امام حسینَس، گوٚبُر یوٗرۍ وَل، ژےٚ کیٛاہ وَنیٛاومَے مےٚ تَمہِ دۄہ؟ دوٚپُن، بہٕ حظ آیوسے۔ بہٕ حظ آیاس، تَتہِ ٲس میٖٹِنٛگ چلان۔ دوٚپنَس، کیٛازِ؟ دوٚپنَس، ابن عمر وُچھُم نیٚبرٕ کنہِ، مےٚ دوٚپ، ییٚتہِ نیٚچوٗ نیٚبرٕ کنہِ آسہِ، حسین کَتہِ آسہِ تَتہِ؟ فاروق اعظمن تُج اوٚنٛگُج تہٕ ژٲپُن دَنٛدَس تَل۔ دوٚپُن، حسین، ژےٚ کیٛاہ رووُے؟ ژےٚ تہِ چھُے اجازت منٛگُن، دروازٕ اوس ترٛاوُن یَلہٕ۔ دوٚپنَس، کیٛازِ؟ دوٚپنَس، ابن عمر عمر کا بیٹا ہے، حسین تو مصطفیٰ کا بیٹا ہے۔ ابن عمر چھُ صرف میون نیٚچوٗ، ژٕ چھُکھ رسول رحمتن ہُنٛد اولاد۔ تس چھُ اجازت منٛگُن، چون گرٕ چھُ پٮ۪وان، اہلِ بیتُن گرٕ پٮ۪وان اسہِ منٛگٕنۍ اجازت۔ ژےٚ کٔمۍ وَنیٛاوُے ژےٚ اوسُے یِتھَے پٲٹھۍ اژُن؟ بیٚکہِ لٹہِ چھُ فاروق اعظم بیت المال، مالِ غنیمت بٲگراوان۔ امام حسن ووٚتھ، دوٚپنَس، ہے، وَل سا مۄکلاو حساب۔ مثال، أمۍ تُل رۄپیہِ 1000 تہٕ حسین ووٚتھ، دوٚپُن، حظ مےٚ تہِ دِ۔ أمۍ تُل 1000 تہٕ اورٕ ووٚتھ عبداللہ بن عمر، فاروق اعظمس پنُن نیٚچوٗ۔ دوٚپُن، حظ مےٚ دِ۔ أمۍ تُلۍ 500 تہٕ ابن عمرس کھوٚت جلالٕے، دوٚپُن، میانہِ بابہٕ، کتہِ بہٕ تہٕ کتہِ یہِ؟ دوٚپنَس، کیٛازِ؟ دوٚپُن، یہِ چھُ لۄکُٹ میانہِ کھۄتہٕ۔ حسینن چھُنہٕ کُنہِ جنگس منٛز شرکتٕے کٔرمٕژ۔ بہٕ اوسُس جنگن منٛز تہِ نبی کریٖمس لرِ آسان۔ مےٚ نہٕ کِہیٖنۍ، مےٚ 500، أمِس 1000۔ گوٚبرو، 500 کھسے نہٕ بہٕ۔ دوٚپنَس، راز کیٛاہ؟ دوٚپنَس، ییٚتہِ چھُس نہٕ بہٕ وٕچھان کُس کَتھ جایہِ اوس، تَوَے دِمَس پونٛسہٕ۔ دوٚپمَس، تیٚلہِ؟ دوٚپمَس، بوز۔ ژےٚ تہِ دِمَے بہٕ 1000، ٹینشن چھُنہٕ، ژےٚ چھے مگر کامہِ رژھا اکھ کَرٕنۍ۔ تٔمۍ دوٚپُس، ہے، وَن حض، کیٛاہ چھُ؟ دوٚپُن، گوٚبرو، 500 بجایہِ دِمَے 1000۔ گۄڈٕ اَنتَن تیُتھُے بُڈِ بَب، یُتھ بُڈِ بَب چھُ امام حسین۔ ہاے، ہاے، ہاے۔ گۄڈٕ اَنتَن تِژھٕے نانۍ، یِژھ نانۍ چھِ امام حسین۔ گۄڈٕ اَنتَن تِژھٕے موج، یِژھ موج چھِ امام حسین۔ گۄڈٕ اَنتَن یُتھُے مول، یُتھ مول چھُ امام حسین۔ گوٚبرو، أمِس ہا چھُے مول علی المرتضیٰ، أمِس ہا چھے موج فاطمۃ الزہرا، أمِس ہا چھے نانۍ خدیجۃ الکبریٰ، أمِس ہا چھُے بُڈِ بَب پانہٕ محمد رسول اللہ۔ ییٚتہِ چھِنہٕ وٕچھان کُس کٕمن جنگن منٛز اوس، ییٚتہِ چھِ وٕچھان نبیَس کُس کوٗتاہ قریب اوس۔ نبی پاکس کُس کوٗتاہ، ییٚتہِ چھِ تَمے مُطابق یِوان دِنہٕ، تَمے مُطابق یِوان پیش کرنہٕ۔ تُہۍ چھِوا ییٚتہِ؟ مگر اہلِ بیتُک یُس یہِ دامن چھُنا، یہِ گوٚو تنگ تَمہِ دۄہ ییٚلہِ شاہ ولایت حکوٗمتس منٛز آو۔ بڑٕ سختی أنۍ أمِس کینٛژو خوارجو۔ تُہۍ چھِوا ییٚتہِ؟ کینٛہہ لُکھ ٲسۍ تِم یِمن أمِس سۭتۍ سیٲسی اختلاف گوٚو، البتہ تِمو ہیوٚت پتہٕ معٲفی تہِ۔ تُہۍ چھِوا ییٚتہِ؟ سُہ گوٚو اکھ، تِہُنٛد کرو نہٕ استغفر اللہ۔ البتہ کینٛہہ ٲسۍ دُشمنی دی، یِم خوارج ٲسۍ۔ کٕم ٲسۍ؟ ؤنِو حض سٲری۔ خوارج۔ تِمو کٔر اہلِ بیتُک سٮ۪ٹھاہ زیادٕ تنگ۔ سُہ اوس ساروی کھۄتہٕ زیادٕ سختی آیہِ حضرت علی کرم اللہ تعالیٰ۔ شاہ ولایت چھُ تشریف آور۔ کیٛاہ چھُ؟ تشریف آور۔ ٹٲٹھۍ نبیَن کٔر نظر، دوٚپُن، علی، دُنیاہَس منٛز چھے ژےٚ پتہ بدبخت زٕ نفر کم چھِ۔ کیٛاہ فرمونس؟ کم۔ فرمونس ٹاٹھۍ نبی کم؟ دوٚپنس، اکھ سُہ نفر ییٚمۍ حضرت صالح علیہ السلام سٕنٛدِ اوٗنٹنہِ پڈرٕ ژٔٹۍ زِندَے۔ سۄ ٲس تبرُک اوٗنٹِنۍ۔ وٕنکٮ۪ن چھُنہٕ مےٚ تَمیُک ذِکِر کَرُن کینٛہہ۔ یِم تٔمِس کیٛاہ ژٔٹۍ؟ فرمونس، اچھا۔ دوٚپنس، بیٚیہِ چھُ اِنسٲنی تٲریٖخ منٛز دوٚیِم سُہ بدبخت یُس ژےٚ شہیٖد کرِ۔ گۄڈَے فرماوان نبی پاک۔ دپان حضرت علی اوس منٛز منٛز کران ریشس کُن نظر، پتہٕ اوس دپان، میانہِ خدایو، کر واتہِ سُہ وقت ییٚلہِ یہِ ریش میون خوٗنہٕ سۭتۍ گژھِ وۄزُل، شہیٖد گژھِ علی المرتضیٰ۔ دپان ماہِ رمضان اوس، شاہ ولایت اوس منٛزٕ امام حسین سُنٛد گرِ راتس بیہوان، منٛزٕ امام حسن سٕنٛدِ گرِ راتس بیہوان، منٛزٕ حضرت عبداللہ بن جعفر سٕنٛدِ گرِ راتس بیہوان۔ اکھ رات بنے، شاہ ولایت چھُ ماہِ رمضانس منٛز بار بار نٮ۪بر نیران، بار بار نٮ۪بر نیران۔ کیٛاہ نیران؟ دپان بار بار چھُ نٮ۪بر نیران تہٕ آسمانس کُن چھُ وٕچھان۔ دپان، خدایو، چٲنی دٕرٕے چھُم دِل ونان، مےٚ چھُ معلوٗم أزۍ چھےٚ سۄ راتھ ییٚمہِ دۄہ شہیٖد گژھِ علی المرتضیٰ۔ کیٛاہ گژھِ؟ گویا شاہ ولایتس ٲس پننہِ شہادت کہِ دۄہ تہِ پاے سُہ کُس۔ لوٗکھ چھِ دپان کٲنٛسہِ چھَنہٕ پاے۔ حضرت علی درٛاو صُبحن نٮ۪ماز پرناونہِ۔ عبدالرحمن ابن ملجم آو پٔتۍ کِنۍ، تٔمۍ تُج کُنُے تلوارِ دب تہٕ لویُن۔ یہِ سرِ مُبارک ژھیوٚن برابر کنہٕ پچہِ تام۔ کوٚتتھ تام؟ دپان شاہ ولایتن ووٚن لفظ، دوٚپنس، فزت برب الکعبہ۔ فزت، خوٗن چھُ وسان۔ دوٚپنس، کعبہٕ کِس خۄدایہِ سٕنٛز دٕرٕے گوٚو کامیاب علی المرتضیٰ۔ گوٚو علی ال، تھٲیتو وۄنۍ نظر۔ اہلِ بیت یۄس زن چھِنہ اہلِ بیت، یِم چھِ زِندٕ، چھُ کار زِندٕ۔ نہ مٔتۍ آیہِ تہِ روٗزِو ٲخرسا، یہِ گٔے مٔتۍ دٔلیٖل۔ پتہٕ کڑان یتھ منٛز لُکھ پتہٕ ویٖڈیو شاٹ، پتہٕ دپان، یِمن یہِ گٔے مٔتۍ دٔلیٖل۔ بہٕ چھُس مٔتۍ دٔلیٖل تہِ دپان قرآن حدیث کِس ٲیٖنس منٛز۔ اہلِ بیت چھِ زِندٕ۔ تُہۍ نہٕ وَنٲنی؟ نہ، یہِ گوٚو لۄتہِ۔ زِندٕ آیہِ ؤنِو۔ کیٛاہ چھِ؟ زِندٕ۔ از تہِ ییٚمِس نبی سٕنٛدِ دربارٕ چھِنہ سینکشن ضروٗرت، تس چھُ سینکشن کرناوان فاطمہ تس۔ ژٕ جوڑ گۄڈٕ تعلق، پتہٕ وٕچھ گژھِ۔ تھاو وۄنۍ نظر، تھاو نظر۔ دپان کوفس منٛز اوس نفرا اکھ۔ نہ حض، کلن نہٕ زیٚوِ سۭتۍ ؤنِو کیٛاہ اوس؟ مگر أمِس اوس شاہِ ولایتس سۭتۍ سخ محبت۔ تۄہہِ تہِ چھُوا؟ کس کس چھُ علی ٹوٹھ؟ سارنٕے انشاءاللہ۔ نوٚو موضوع پرو أسۍ صرف شانِ علی۔ أمِس اوس سخ محبت علی یس سۭتۍ۔ دپان یہِ اوس مگر خطری نفر۔ اوہ، سبحان اللہ۔ تاریخ وٕچھِو، تاریخ پٔرِو۔ دپان یہِ اوس کران کٲم، یُتھُے أمِس کانٛہہ نفر ونہِ ہا نا، بہٕ چھُس علی سٕنٛدیو اولادو منٛز۔ علی سٕنٛدیو، کٲشِر پٲٹھۍ بچہٕ سٕنٛدیو، بچہٕ سٕنٛدیو بچو منٛز، تۄہہِ آوا سمجھ؟ علی سٕنٛدیو، یہِ اوسُس دپان، ہا، یِہُنٛد مہ یہِ زُو۔ ژٕ وَن تہٕ دُکانہٕ منٛز کیٛاہ کیٛاہ چھُے ژےٚ ضروٗرت؟ یِمن اوس نہٕ یہِ کانٛہہ رقم چاران۔ وۄنۍ اگر کانٛہہ نفر یِمن دپہِ ہا، ہے، بہٕ چھُس غریٖبا، یہِ اوس تٔمِس دپان، ٹینشن نہٕ، غریٖب چھُکھا، مگر علی سُنٛد چھُکھا پٔزی؟ اہن حض، نہِ حض سورُے۔ سُہ زن یی ہا رۄپیس 10,000، أمۍ ٲس گرِ تھٲومٕژ لیجر، یتھ منٛز یہِ کیٛاہ اوس لیکھان؟ مطلب حساب۔ ترٛٲیِو تھا بنٛد فون۔ أمۍ اوس تھوٚمُت لیجرِ ہنا، اتھ لیجرِ منٛز اوس لیکھان حساب۔ اتھ لیجرِ اوس أمۍ تھوٚمُت ناو لیجرِ علی۔ کینٛہہ آیہِ نہٕ کتھ سمجھ؟ لیجرِ، یُس یُس دپہِ ہا، بہٕ چھُس اولادِ علی، پتہٕ دی ہا نہٕ پونٛسہٕ، یہِ اوس لیکھان قرض حضرت علی سٕنٛدِ ناوٕ۔ اے لولہٕ کر حض سبحان۔ کٕہٕنٛدِ ناو؟ یہِ اوس لیکھان، یہِ اوس موت عاشقان مزاج نفرا، یہِ اوس لیکھان حضرت علی سٕنٛدِ ناوٕ قرض۔ دپان واریاہ ٹایما گوٚو، یُس أمِس تجارت تہٕ بزنس اوس، یہِ سورُے تجارت گوٚو دیوال، یہِ مۄکلیو۔ أمِس ووٚن تمامو کیو تجارت یا دوٚپُن بزنسٕے گوٚو ختم۔ وۄنۍ ٲسۍ لوٗکھ دِوان پامہٕ، کیٛاہ سا قرض دار آو نا علی؟ قرض دار آو نا؟ یہِ اوسُس دپان، متہٕ ییٖتن، مےٚ چھُ لول علیَس سۭتۍ۔ حضرت علی یَس اوس گوٚمُت دُنیا ٹایم دُنیا منٛز درٛامتِس۔ یہِ اوس یہِ لولس منٛز لیکھان علی سٕنٛدِ ناوِ۔ کوٚت گوٚو میون قرض دار علی؟ دوٚپنکھ، حضرت علی مت ییٖتن، مگر میں نے علی کے نام پہ لکھا ہے، میں نے علی کے نام پہ۔ اللہ اللہ، دپان ییٚلہِ أمِس واریاہو طعنہٕ دِتۍ، واریاہو پامہٕ دِتۍ، یُکنُے تھٲیِو توجہ، مےٚ کُن وٕچھِو۔ ییٚلہِ واریاہو طعنہٕ دِتۍ، واریاہو پامہٕ دِتۍ، اکھ دۄہا بنیو، شبیر صٲب تام دی پتھرٕے۔ تُہۍ چھِوا ییٚتی سٲری؟ تیٚلہِ حض کٔرِو یا رسول اللہ۔ دپان اکھ دۄہا بنیو، یہِ دُکاندار چھُ شامن تراوان نِندٕر۔ دپان یُتھُے مےٚ نِندٕر ترٲو، یُتھُے مےٚ آرام ترٛوو، مےٚ وُچھ خواب، خوابہِ گوٚو جلوٕ گر محمد رسول اللہ۔ ٹوٹھ نبی گوٚو۔ دپان مےٚ وُچھ نبی تاجدارس برونٛٹھ کنہِ امام حسین۔ کیٛاہ وُچھم؟ حضور فرماوان، حسین مول کتہِ چھُے؟ حضور فرماوان، حسین مول کتہِ چھُے؟ دپان پٔتۍ کِنۍ ووٚن شاہِ ولایتن، لبیک یا رسول اللہ، بہٕ حض چھُسے ٹاٹھہِ نبی حاضر۔ حضور فرماوان، اے علی، ییٚمِسے قرض دار چھُکھ، ییٚمِسے قرض دار چھُکھ، ییٚمۍ سُنٛد قرض کیٛازِ چھُکھ نہٕ نکھٕ والان؟ ییٚمِسے قرض دار چھُکھ، ییٚمِس کیٛازِ چھُکھ نہٕ قرض نکھٕ والان؟ دپان، با خدا، واللہ، شاہِ ولایتن دوٚپ، یا رسول اللہ، یہِ چھُکھ نا وُچھان، مےٚ حض أنۍ ٹھیٖک یہِ حض قرض، یا رسول اللہ۔ یہِ حض چھِ مےٚ فُل ٹھیلہٕ قرض أمۍ سُنٛد۔ دپان، شاہِ ولایتن دِژ مےٚ خوابس منٛز ٹھیٖک۔ فرمونم، یہِ گوٚوُے ژےٚ قرض یُس ژےٚ میانہِ نٲے۔ نبی پاکن فرمونم، ژےٚ چھے بشارت، خۄش کوٚرتھن نبی۔ یِتھے پٲٹھۍ ٲسۍ زِ علی سٕنٛدٮ۪ن اولادن قرض روزان دِوان، ٹینشن بٔرزِن، کھاتہٕ ٲسۍ زِ تھاوان علی سٕنٛدِ نٲے۔ کھاتہٕ ٲسۍ زِ تھاوان۔ اللہ اللہ، دپان، واللہ ییٚلہِ مےٚ خوابہِ منٛز یہِ ٹھیٖک ڈٲٹۍ، ییٚلہِ بہٕ خوابہٕ منٛز بیدار گوس، واللہ پونٛسہٕ ٹھیٖک ٲس پٔزی مےٚ اتھس اندر۔ پونٛسہٕ ٹھیٖک ٲس پٔزی مےٚ اتھس اندر۔ تہٕ ٲخری حدیث مبارک تہٕ أسۍ کرو دعا۔ نہ، 1.5 گھنٹہٕ گوٚو، 6، 7:30 گٔے، 1.5 گھنٹہٕ گوٚو کٲفی۔ حضرت علی کرم اللہ تعالیٰ وجہہ، نہ، وۄنۍ بوٗزِو یورکُے بوٗزِو، بوٗزِو میون، بوٗزِو، تُہۍ بوٗزِو میون، بہٕ کیٛاہ چھُس پَران۔ تُہۍ نے بوزنٕے چھِو نہٕ۔ اَدٕ بوٗزِو۔ اَدٕ تُہۍ ژھۄپہٕ، کٔرِو ژھۄپہٕ۔ حضرت علی کرم اللہ تعالیٰ وجہہ چھُ، تُہۍ اگر مےٚ ڈسٹرب کٔرِو کینٛہہ، سیوٚد بِہِو ژھۄپہٕ کٔرِتھ، تیٚلہِ پَرٕ بہٕ واز۔ مےٚ کُن تھٲیِو توجہ، اورٕ یورٕ مہٕ کٔرِو کینٛہہ، ہیٚیِو سا بیٚہہ حظ پَتھر، بیٚہہ حظ أتی پَتھر۔ پَتہٕ دِیِو سُہ، پَتہٕ دِمو تۄہہِ 10 مِنٹ پَرنَس، ییٚتی چھِوا؟ پٮ۪ٹھٕ چھُ اُہُنٛدُے بوزُن ضروٗری۔ چھُ مےٚ عاشق، یہِ حظ یہِ، اَمہِ طبیعتُک اُہُنٛد بوزُن چھُ ضروٗری۔ ییٚتی چھِوا؟ کٔرِو سٲری یا رسول اللہ۔ حضرت علی یس اوس نفر اکھ، تٔمِس اوس سخ ٹوٹھ شاہِ ولایت۔ تۄہہِ تہِ چھُوا؟ کوٗتاہ؟ علی یس سۭتۍ گژھِ کرُن بے لوث لو۔ سُہ ٹوٹھ، تیوٗتاہ گژھِ أمِس محبت کرُن نا۔ منٛزٕ گژھن نا، محبت چھُنہٕ آسان ہوٲیی کینٛہہ۔ منٛزٕ ییٚلہِ شامن شۄنٛگان ٲسِو زٕ رکٲژ نفل، خدایا، ییٚمیُک ثواب میانہِ طرفہٕ شاہِ ولایت۔ اللہ اکبر۔ خدایا، ییٚمہِ چہِ میانہِ طرفہٕ زٕ رکٲژ ثواب فاطمہ الزہرا۔ ییٚلہِ یہِ واتان چھُنہ، یہِ چھُنہٕ ثواب واتان۔ ییٚلہِ حضرت فاطمہ چھِ دَپان، "ژےٚ حظ چھُے وٲتمٕتۍ زٕ رکٲژ۔" یہِ چھَکھ دَپان، "یہِ آو کَتہِ پٮ۪ٹھ؟" ہے، تۄہہِ نہ چھُو مٔٹۍ حسابَس، لولہٕ کٔرِو سبحان اللہ۔ حضرت فاطمہ چھِ فرماوان، "یہِ آو۔" چھُس دَپان، "کینہامہِ چھُ پھلٲنۍ عاشق بِہِتھ، تٔمِس چھِ چانہِ رکٲژ، نٲوۍ زٕ رکٲژ پَرِمَژ۔" أتی چھِ فاطمہ الزہرا أمِس کرناوان ریکمنڈیشن در خدمت رسول اکرم۔ اس لیے ٲسۍزیو اہلِ بیت ہٕنٛدۍ نٲوۍ پران۔ تُہۍ وٕچھِو پانے تۄہہِ کیٛاہ میلہِ، مےٚ کیٛاہ چھُ وۄنۍ وَنُن، سُہ وٕچھِو تُہۍ پانے انشاءاللہ۔ شاہِ ولایتس اوس نفر اکھ سخ محبت کران۔ أمِس حظ اوس یہِ سخ ٹوٹھ۔ یہِ اوس وَنان، کانٛہہ وَنٮ۪س کہِ میون علی، میون علی، میون علی۔ لُکن تہِ ٲس پتہ یہِ چھُ گوٚمُت علی علی۔ اَکہِ دۄہ گٔے کٲم، أمِس بِچارَس ٲس کیٛاہ تام تنگ دستی، أمۍ کٔر ژوٗر۔ کیٛاہ کٔرٕن؟ حضرت علی چھُ خلیفۃ المسلمین۔ شاہِ ولایتس دوٚپُکھ، "پھلٲنۍ نفرن کٔر ژوٗر۔" علی یس چھُ معلوم ژوٗر کرن وول چھُ لولہٕ وول، مگر کرِ کیٛاہ، حکمِ شریعت چھُ ضروٗر پالُن۔ حضرت علی ین اننو پننہِ بارگاہ منٛز ترٛالوار، تُجُن تہٕ اتھٕ ژوٚڑنس۔ ہاتھ کاٹ دیا، دوٚپُن، محبت گوٚو الگ تہٕ شریعتُک حکم گوٚو الگ۔ أمۍ لولہٕ وٲلۍ تُل اتھٕ تہٕ ووٚٹُن تہٕ درٛاو۔ پکان پکان ییٚلہِ گوٚو بُتھِ سمکھیو حضرت سلمان فارسی تہٕ ابن القوا زٕ نفر۔ یِمو دوٚپُس، "یو لولہٕ والیا کیو؟" دوٚپنکھ، "بہٕ اوسُس دربارِ علی یس منٛز۔" دوٚپنس، "یتھ کیٛاہ اتھس گوٚمُت؟" دوٚپنس، "ہاتھ کاٹ دیا۔" "کس نے؟" دوٚپنس، "علی نے۔" دوٚپنس، "کیٛازِ؟" دوٚپنس، "مےٚ ژٔٹۍ دستِ مبارک حضرت علی ین، کیٛازِ کہِ مےٚ ٲس کٔرمٕژ ژوٗر۔" مگر أمۍ کٔر شاہِ ولایت سٕنٛدۍ نٲوۍ لفظ استعمال نا بڑٕ با ادب۔ کم؟ دوٚپنس، سلمان فارسی ین اکھ ژٔٹۍ نے ژےٚ تٔمۍ، بیٚیہِ چھُکھ ژٕ دپان حضرت علی رضی اللہ تعالیٰ عنہ۔ ادبہٕ سان۔ دوٚپنس، ہے یارا، لولس چھے نہٕ مےٚ کمی۔ دوٚپنس، تٔمۍ اگر مےٚ اتھ ژوٚٹ، یہِ کوٚر تٔمۍ میانہِ خٲطرٕ، امہِ عذاب سۭتۍ بچہٕ بہٕ کتہِ کہِ عذابہٕ نِش۔ مگر محبت چھُے مےٚ شاہِ ولایتس سۭتۍ برابر۔ سلمان فارسی دوٚپُس، ٹھیٖک چھُے تیٚلہِ تہٕ نیر۔ یہِ ؤتھۍ تن تہٕ سلمان فارسی لاریو در خدمت شاہِ ولایت کرم اللہ تعالیٰ وجہہ الکریم۔ دوٚپنس، اے علی۔ دوٚپنس، کیٛاہ؟ دوٚپنس، ژےٚ بوٗزتھا ییٚمِس سُہ اتھ ژوٚٹُتھ، تٔمۍ کیٛاہ کوٚر؟ دوٚپنس، کیٛاہ؟ دوٚپنس، وُنۍ ییٚلہِ بہٕ اورٕ اوسُس یِوان، تٔمِس گوٚو مےٚ سۭتۍ ملاقات۔ میں نے اس کا کٹا ہوا ہاتھ دیکھا، میں نے اس کو پوچھا کہ اتھ کٔمۍ ژوٚٹُے؟ دوٚپنم، شاہِ ولایتن، مگر آداب سان۔ مےٚ ووٚنمس، وُنہِ تہِ چھُکھا ادبہٕ سان ناو ہٮ۪وان؟ تٔمۍ دوٚپ، اتھ اگر ژوٚٹُن، مگر مےٚ آیہِ نہٕ لولس کانٛہہ کمی۔ علی، تس آیہِ نہٕ لولس، مگر ژےٚ ژوٚٹُتھ تٔمِس اتھٕ۔ کم سے کم پانہٕ تہِ سونٛچ ژٕ وۄنۍ۔ تُہُنٛد لول چھُ برقرار، ژےٚ کیٛاہ کوٚرُتھ تُہٕنٛدِ خٲطرٕ؟ شاہِ ولایتس گوٚو خبر کیٛاہ۔ دوٚپمَس، تٔمِس دَپ، آلو چھُے کران علی المرتضیٰ۔ نفر لارے، دوٚپمَس، ہے، اَتھٕ ژھٮ۪نن والہِ، آلو چھُے کران علی۔ دوٚپُن، تہٕ یار چھُ آلو کران۔ آو در خدمت شاہ ولایت، دوٚپُن، یا علی، فرمٲیتو کیٛاہ حُکم نامہٕ اوس؟ دوٚپنَس، ژھیوٚنمُت اَتھٕ کَتہِ تھووُتھ؟ دوٚپنَس، ییٚکیٛاہ۔ دوٚپنَس، اَن یوٗرۍ۔ یَس سۭتۍ لوگُن۔ دَپان، ییٚلہِ پھۄکھ گوٚو، غٲبی گٔے آواز، اے اَتھٕ ژھٮ۪نن والہِ، پردٕ تُل تھوٚد۔ دَپان، واللہ، یُتھُے مےٚ پردٕ تھوٚد تُل، علی دَپان، سُن، تیرا ہاتھ کاٹنا حکمِ شریعت تھا، تیرا ہاتھ جوڑنا حکمِ طریقت ہے۔ أمۍ ترٛٲو نظر، دستِ مبارک اوس واپس رلیومُت۔ بإذنِ طریقت، یہِ چھُ شریعتٕچ برانچ۔ حضرت علین دیُت پھۄکھ، دستِ مبارکن اوس اتھس سۭتۍ روٚٹمُت جوڑ۔ فرموو، یہِ ٲدۍ کوٚر تہِ پول اَسہِ شریعت، یہِ وۄنۍ چھُ پالان تہِ چھُ پالان طریقتُک اکھ عنصر۔ پٔکۍتو برونٛہہ۔ حضرت علی درٛاو اَکہِ دۄہ یِتھَے پٲٹھۍ، اورٕ آو نفرا اکھ۔ تٔمۍ ووٚن، ہے، سُہ اوس منٛگان یِمن کٲفرن، مےٚ دیٖتو کینٛہہ راے خۄدا۔ تِمن اوس لگان مزٕ أمِس زِر زِر۔ یُتھُے یِمو وُچھ نا علی، دوٚپُس، ہُہ کیٛاہ وٕنہِ علی؟ یہِ گوٚو بوٚڑ مۄہنیوٗ۔ حضرت علی چھُنہٕ چندس رۄپے تہِ أمِسٕے گژھ۔ یِم لارِ أمِس، دوٚپمَس، ہے، مےٚ دِ کینٛہہ۔ حضرت علی دوٚپُس، ژٕ کٔمۍ سوٗزُکھ مےٚ نِش؟ دوٚپمَس، ہے، کھُمو۔ حضرت علی فرمووُس، کر اَتھ بنٛد۔ یُتھُے أمۍ بنٛد کوٚر دستِ مبارک، شاہی ولایتن پوٚر درود، پتہٕ کوٚرنس، دوٚپنس، نیر کھُلاو تِمنٕے نِش۔ تِمو ترٛووُس اَتھٕ تَلہ کھُلاو، تَلہ کھُلاو، یُتھُے أمِس پٮ۪ٹھ کھُلوو، اَتھس منٛز اوس 1 درہم موجود۔ باطنی دُنیاہُک بوٚڑ بار بادشاہ حضرت علی کرم اللہ تعالیٰ وجہہ۔ دپان، شاہی ولایتس اوس گوٚمُت طے زمانی تہِ حٲصِل۔ کیٛاہ؟ طے زمانی مطلب گوٚو، ییٚلہِ حضرت علی گُرِس کھسے، ییٚلہِ رِکابہِ منٛز اوس ترٛاوان پنُن پاے مُبارک، ییٖتِس کالس بیٚیہِ اَنٛدٕ پنٕنۍ دوٚیِم زنٛگ پھِرِ ہے، تیٖتِس کالس اوس الحمد پٮ۪ٹھ سورہ ناسس تام 30 سپارٕ کران تلاوت۔ 30 سپارٕ۔ حضرت علی فرماوان، تٔمِس رۄب سٕنٛزٕے ڈُرٕے، ییٚمۍ مےٚ بہتریٖن عقل تہٕ بہتریٖن دِل چھُ کوٚرمُت عطا۔ دوٚپُن، اگر بہٕ سورہ فاتحس روزٕ تفسیٖر کرٕ، کتھ؟ اگر بہٕ لاگہٕ تفسیٖر کرُن، دوٚپُن، اچھا، کوٗتاہ کرکھ؟ دوٚپُن، یُتھ کرس، یُس کرس۔ الحمد شریفُک تفسیٖر لیکھان لیکھان لیکھٕ بہٕ تیوٗتاہ، 70 اوٗنٹ گژھن تِمو والیوٗمو سۭتۍ بِہتھٕے۔ اکھ اوٗنٹس اگر خبر کوٗتاہ تہِ برکھ نا، سُہ چھُنہٕ ؤسۍ پٮ۪وان۔ پتہٕ ییٚلہِ اوٗنٹ ؤسۍ پیٚیہِ، دوٚپُن، تِتھی 70 اوٗنٹ پٮ۪ن ؤسۍ۔ تیٖژاہ کِتاب لیکھٕ بہٕ صرف الحمد شریف کِس تفسیٖرس۔ ییٚتہِ چھُوا؟ ییٚتہِ چھُوا؟ اَکہِ دۄہ آو نفرا اکھ فاروق اعظمس نِش۔ کٔمِس نِش؟ نہ، لولہٕ کٔرِو سبحان اللہ۔ دوٚپنس، عمر۔ دوٚپنس، کیٛاہ؟ دوٚپنس، مےٚ کیٛاہ با ہنٛگ تہٕ منٛگ، یُتھُے خۄداے سٕنٛز رحمت یِوان، مےٚ ژلان۔ یُتھُے تٕہٕنٛز، بہٕ ژلان۔ دوٚپنس، اچھا۔ بیٚیہِ چھِ مےٚ فِتنہٕ سخ ٹٲٹھۍ۔ کٔژ گٔے؟ حضرت عمرس وسیا سٕژن کِنہٕ کھسٮ۪س؟ اچھا، بیٚیہِ؟ دوٚپمَس، یہِ یہوٗد چھِ نا وَنان، تِم چھِ پوٚز وَنان۔ دوٚپمَس، یہِ نصرٲنۍ چھِ نا وَنان، تِم تہِ چھِ پوٚز وَنان۔ فاروق اعظمن کٔڑ نیامہٕ منٛز تلوار۔ یُتھُے أمِس گردن ژَٹہِ شاہی ولایت، دوٚپمَس، عمر رُک۔ دوٚپمَس، کیٛازِ علی، خٲر چھا؟ دوٚپمَس، یہِ وَنان چھُے پوٚز چھُے وَنان۔ یا تھدِ کر سبحان اللہ۔ یہِ وَنان چھُے۔ حضرت علی اوس مدینۃ العلم و علی بابها۔ پٔزۍ پٲٹھۍ اوس شہرِ علمُک دروازٕ۔ حضرت علی کرم اللہ تعالیٰ وجہس کُن گوٚو فاروق اعظم مُخٲطِب۔ دوٚپنس، اے میانہِ علی، مےٚ ونکھ نا یہِ کمہِ آیہِ چھُ یہِ پوٚز ونان؟ دوٚپنس، بوز کمہِ آیہِ۔ أمۍ ووٚن مےٚ، ییٚلہِ رۄب سٕنٛز رحمت چھِ وسان، بہٕ چھُس ژلان۔ ییٚلہِ؟ دوٚپنس، رۄب سٕنٛز رحمت گوٚو روٗد۔ ییٚلہِ روٗد چھُ پٮ۪وان، سٲری چھِ ژلان پننٮ۪ن پننٮ۪ن گرن منٛز۔ یہِ اوسُے تی دپان، ییٚلہِ تٕہٕنٛز رحمت چھِ یِوان، بہٕ چھُس ژلان۔ سبحان اللہ، اچھا۔ أمۍ ووٚن، نہ، مےٚ چھِ فتنہٕ سخ ٹٲٹھۍ۔ دوٚپمَس، رۄب دَپان قرآنَس منٛز، "انما اموالکم و اولادکم فتنہ"، تُہُنٛد مال تہٕ تُہُنٛد اولاد چھِ فتنہٕ۔ مال تہِ چھُ سارنٕے ٹوٹھ، اولاد تہِ چھِ سارنٕے ٹٲٹھ۔ تی وَنیٛام نَے، مےٚ چھِ فتنہٕ ٹٲٹھۍ۔ خبر تُہۍ چھِو نہٕ ییٚتہِ کینٛہہ۔ کٔژ گٔے؟ ترٛیٚیِم۔ أمۍ ووٚن، یہِ یہوٗدۍ وَنان، تہِ چھِ وَنان پوٚز۔ یہِ نصرٲنۍ وَنان، تِم تہِ وَنان پوٚز۔ دوٚپمَس، یہِ کوٚڑ ییٚمۍ قرآن منٛز۔ دوٚپمَس، کیٛاہ ہیوٗ؟ دوٚپمَس، رۄب دَپان، "وقالت الیہود لیست النصاریٰ علیٰ شیء"۔ یہوٗدۍ چھِ دَپان، نصرٲنۍ چھِنہٕ صحیح۔ پوٚز چھُ۔ لولہٕ کران سبحان۔ یہوٗد چھِ دپان نصرٲنۍ چھِنہٕ صحیح۔ وقالت النصاریٰ لیست الیہود علیٰ شیء۔ نصرٲنۍ چھِ دپان یہوٗد چھِنہٕ پوٚز ونان۔ صحیح۔ دۄشوے چھِ صحیح۔ دوٚپمَس، شاہِ ولایتن، ژٕ اگر نہ آسکھ، ہلاک گٔیو فاروق اعظم۔ تہٕ ٲخری حدیث مبارک تہٕ اہم حدیث مبارک، سٲری یا رسول اللہ۔ فاروق اعظم رضی اللہ تعالیٰ عنہ چھُ طواف کران حجر اسودس أنٛدۍ أنٛدۍ۔ کتھ کران؟ فاروق اعظم چھُ حج کرنہِ آمُت تہٕ کعبس چھُ طواف کران۔ اتہِ وُچھُن سنگِ اسود۔ فاروق اعظمن پھیوٗر حجر اسودس کُن تہٕ ووٚننس، دوٚپنس، اے سنگِ اسود، خداے سٕنٛزٕے دٕرٕے، نہ دِکھ ژٕ نفع تہٕ نہ دِکھ نۄقصان۔ نہ دِکھ۔ ژٕ چھکھ کٔنۍ، ژٕ کیٛاہ نفع دِکھ؟ نہ دِکھ نۄقصان۔ بہٕ ناے ژےٚ بوسہٕ کرہاے، اگر نہٕ أچھو وٕچھوم بوسہٕ کرن محمد رسول اللہ۔ بہٕ کرہاے نہٕ تیٚلہِ بوسہٕ۔ نہ دِکھ نفع تہٕ نہ دِکھ۔ حضرت علی دوٚپُس، ہے، تَس عمر صٲب یوکُن وٕچھ۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، ژٕ وَن تہٕ مےٚ، ژےٚ کٔمۍ ووٚنُے یہِ دِیہِ نہٕ نفع تہٕ نۄقصان کینٛہہ؟ ہُہ ہن چھُو تۄہہِ ہُم وَنان، یہِ ہن وَنوٕ نہٕ تِم۔ دوٚپنَس، ژےٚ کٔمۍ دوٚپنَے یہِ حجرِ اسود دِیہِ نہٕ نفع تہٕ نۄقصان؟ دوٚپنَس، تیٚلہِ دِیا؟ دوٚپنَس، بوز ڈِٹیل۔ دوٚپنَس، ییٚلہِ اللہ تبارک و تعالیٰ ہن تمامن لوٗکن وعدٕ ہیوٚت کہِ بہٕ چھُس نا تُہُنٛد پروردگار، تمام لوٗکو دوٚپ، قالوا بلیٰ، اوا خدایا، ژٕ چھُکھ سون رۄب۔ دوٚپنکھ، رۄبن وعدٕ چھُوا کران؟ دوٚپنس، اوا۔ ییٚلہِ تمامو لوٗکو وعدٕ کوٚر، رۄبن تُل سُہ وعدٕ، لیوٚکھُن أکِس کاکد ورقس، سُے کاکد ورق ترٛووُن سنگِ اسودس اندر۔ تمہِ دۄہ اوس سنگِ اسودس زبان تہِ تہٕ ٲس تہِ۔ زبان تہِ تہٕ حضرت اللہ تعالیٰ ہن ترٛوو سُہ کاکد ورق سنگِ اسودس دہانس منٛز۔ دوٚپُن، یُس یُس أمِس بوسہٕ کرِ یا یُس یُس أمِس دوٗرِ اِشارٕ ہایہِ، تٕہنٛدِ بدل دی قیامتُک دۄہ گوٲہی سنگِ اسود۔ ییٚمِس گوٲہی دی تہٕ سُہ بچو، ییٚمِس نہٕ گوٲہی دی تہٕ سُہ مۄکلیو۔ گوٚو، ییٚمِس گوٲہی دی سُہ ژاو جنتس تہٕ دیُتنس نفع۔ ییٚمِس نہٕ گوٲہی دِژٕن، سُہ ژاو جہنمس تہٕ گوس نۄقصان۔ آو یا وۄنۍ سمجھ، یہِ چھُ نفع تہِ دِوان۔ دوٚپنس فاروق اعظمن پٔزۍ پٲٹھۍ، علی، اگر نہٕ ژٕ آسہٕ از گٔیو بیٚیہِ ہلاک فاروق اعظم۔ تُہۍ چھِوا سمجھان؟ یہِ چھُ اہلِ بیتُک عظیٖم سون حضرت علی۔ مگر ییٚتہِ أسۍ یوٗت چیٖز وٕچھ نا، تَتہِ چھُ اکھ بیٚیہِ چیٖز تہِ وٕچھُن۔ شاہِ ولایت کرم اللہ تعالیٰ وجہہ الکریم اوس تقویٰ کِس عظیٖم مرتبس پٮ۪ٹھ قٲیِم۔ بلکہ ٹٲٹھۍ نبیَن فرمو حضرت علیَس، متقیٖنن ہُنٛد سردار آسکھ ژٕ۔ کٕمن ہُنٛد؟ متقیٖنن ہُنٛد سردار۔ تہٕ اَکہِ دۄہ درٛاو جنگ کرنہِ شاہِ ولایت۔ بڑِ ؤنِو کرم اللہ تعالیٰ۔ ییٚلہِ جنگ کرنہِ درٛاو شاہِ ولایت، برونٛٹھ کنہِ چھِ کٲفِر۔ حضرت علیَن کٔر نیام منٛز تلوار، دوٚپُن، وۄنۍ کرن بہٕ یہِ قتل۔ دپان، یُتھُے یہِ أمِس مارِ ہے، کٲفِرن دوٚپ، وۄنۍ کیٛاہ با چھُ مرنُے، مران مرٲنی کرہا بہٕ توتہِ کانٛہہ کارنام۔ یُتھُے مارِ ہے، کٲفِرن تُج تھۄکھ تہٕ لٲیِن رویہِ مُبارکس حضرت علیَس۔ حضرت علیَس کھسہِ شرارت کِنہٕ نہ؟ شاہی ولایتس کھوٚت جلال، تھوٚد ووٚتھ۔ دوٚپُن، وۄتھ ژٕ نیر۔ کٲفِر گوٚو حٲران۔ دوٚپنس، علی المرتضیٰ، ژٕ مےٚ قتل کرنس تیار اوسُکھ، یلہٕ کیٛازِ چھُ یِم ترٛاوان؟ دوٚپنس، بہٕ آیاسے ژےٚ قتل کرنہِ رۄبِ کاینات سٕنٛدِ لولہٕ۔ ییٚلہِ ژےٚ مےٚ تھۄکھ لٲیِتھ، مےٚ کھٔژ شرارت۔ مےٚ دوٚپ، اگر مےٚ شرٛاکھ لٲے، سۄ لاگے ژےٚ بہٕ شرارت خٲطرٕ، رۄبہٕ سٕنٛدِ خٲطرٕ نہٕ کینٛہہ۔ اور سُہ سودا چھُے نہٕ علی المرتضیٰ کران، یتھ منٛز نہٕ مےٚ رۄبہٕ سُنٛد سودا آسہِ کینٛہہ۔ اس لیے کرتھ نہٕ بہٕ قتل۔ دوٚپنس، علی، رۄبہٕ سٕنٛدِ موٗجوٗب ترٛووتھا سا؟ دوٚپنس، اوا۔ دوٚپنس، اگر غلامِ نبی ژےٚ ہی چھُنہ، گواہ روز، لا الہ الا اللہ۔ ییٚلہِ جنگِ صفین گوٚو، کُس جنگ؟ جنگِ صفین۔ شاہِ ولایت چھُ پننٮ۪ن یِمن یارن سۭتۍ پکان۔ أکِس جایہِ وٲتۍ، یِمو دوٚپُس، حضرت، اَسہِ لٔج ترٛیش واریاہ۔ کیٛاہ لٔج؟ ترٛیش۔ حضرت علیَن فرموو، وۄنۍ کیٛاہ پرواے چھُ؟ چیٚیِو۔ دوٚپُن، حض، ترٛیشی چھَنہٕ۔ یِمو کوٚر معلوٗم، اَتہِ اوس اکھ راہب، یہِ اوس گِرجا گرس منٛز عبادت کران۔ أمۍ ووٚن أمِس، ہے، ژےٚ ما چھے پَے ترٛیش ییٚتہِ کُنہِ جایہِ؟ دوٚپنَس، تقریٖباً 14 کِلوٗمیٖٹر۔ کوتاہ؟ یِمن تہِ لٔج سخ ترٛیش، یِمو دوٚپ شاہِ ولایتس، ژٕ پیار حض، أسۍ گژھو تیٚلہِ توٗرۍ، أسۍ اَنو ترٛیش۔ حضرت علی دوٚپُن، رُکِو۔ حضرت علی کھوٚت سوارِ پٮ۪ٹھ۔ دوٚپنکھ، ییٚتٮ۪تھ کھٔنِو تُہۍ۔ ییٚلہِ یِمو کھوٚن، اَتہِ درٛاے کٔنۍ، بٔڑ کٔنۍ۔ دوٚپنکھ، تُلِو تھوٚد۔ یِم چھِ کران کوٗشِش کٔنۍ تُلنس۔ تمام آیہِ، یہِ ؤژھ نہٕ۔ شاہِ ولایت ووٚتھ بۄن۔ روایتن اندر چھُ دۄنوَے دستِ مبارک لٲگِن نہٕ کینٛہہ۔ دۄن دستِ مبارکن ہٕنٛدۍ اُنٛگلِش تہِ مبارکٕے یوت لٲگِن تہٕ کٔنۍ ترٛٲوٕن دٔچھُن کُن۔ یام کٔنۍ دٔچھُن کُن ترٛٲوٕن، نیٚبٕرۍ کِنۍ أنٛدرٕ کَنۍ وُچھُن مےٚ ترٛیشہِ ناگ۔ دوٚپنکھ، میٛانیو یارو، پی لو، پانی ہی پانی ہے۔ ساروِیو لوٚگ ترٛیش چیوٚن، ساروِیو لوٚگ اوٗنٹن دیُن۔ رٲہِب آو ہُمہِ مکانہٕ منٛز دوان دوان۔ السلام علیکم۔ وعلیکم۔ دوٚپنس، ہے، ژٕ وَن سا مےٚ، ژٕ چھُکھا نبی؟ ژٕ چھُکھا نبی؟ دوٚپنس، نہ۔ ژٕ چھُکھا فرشتہٕ؟ دوٚپنس، نہ۔ دوٚپنس، شاہِ ولایتن، ژٕ کیازِ مےٚ یہِ سوال کران؟ دوٚپنس، مےٚ گوٚو واریاہ ٹایم ییٚتھۍ جایہِ۔ سانٮ۪ن آسمان چٮ۪ن کِتابن منٛز چھُ لیٖکھِتھ، سانٮ۪ن آسمٲنی کِتابن منٛز چھُ لیٖکھِتھ، یہِ کنہِ پوٚل ہیٚکہِ سُے ییٚتھس تھوٚد تُلِتھ، یا آسہِ سُہ نبی، نتہٕ آسہِ نبی سُنٛد صحابی۔ شاہِ ولایت کرم اللہ تعالیٰ وجہ الکریم چشمانِ مبارکو کِنۍ اوٚش۔ شُکر بننے میانہِ خدایہِ، پٔزۍ پٲٹھۍ چھا چانٮ۪ن کِتابن منٛز حضرت علی سُنٛد تہِ تذکرہ۔ تہٕ انشاءاللہ ییٚمہِ دۄہ أسۍ بیٚیہِ یِمو، تَمہِ دۄہ کرو أسۍ تورات، انجیل، یِمن کِتابن منٛز کتھس کتھس اوس تذکرے حضرت علی کرم اللہ تعالیٰ وجہ الکریم۔ اللہ تبارک و تعالیٰ دِیِن اَسہِ صحیح معنن منٛز عمل کرُن توفیق۔ تھوٚد وۄتھو یا